السلام علیکم ورحمۃ اللہ وبرکاتہ. یتھ جایہ سارن ترا باب وزان تتھ جایہ شیطان رزان آسن تی آسن کران یہ نہ آسہ پزان توے صاحب بلائے سوزان آسن کیہ مت لگت وطن پٹھ روزان لوکن پانس کن پھران آسن سون چھ گوب تے تل کن وزان سرتل زیر وزان آسہ. یم زن عمومی حالات مسلمانن چھ ونکنس گیراو کرت روز بروز یم زن نئی نئی فتنہ چھ جنم نیوان اور یمن تمام فتنن ہنز نشاندہی چھ کرمچ میانی دلک قرارن چشمن ہن شہجارن پیغمبرن ہن سردار محمد رسول اللہ صلی اللہ علیہ وسلم ہو. حقیقی معنیٰن اندر چھ اس تیلی تمس پائے بڑس پیغمبر سند امتی یل زن پز پٹ اس تہندن فرموداتن تہندن کلام مبارکہن تہندن احادیث مبارکہن تہندن سنت مبارکہن تہنز تعلیم تہ تہندس طریقہ مبارکہس پنہ زندگی اندر جائے دمو. صرف نہ دعوا یوت کہ بلکہ اعمالو دن ہیت آ میون پیغمبر چھ محمد رسول اللہ صلی اللہ علیہ وسلم. یہ چل نہ یوت چھ سی تیوت چھ سی توتی چھ سی امتی چونی اور یم زن روز بروز حالات چھ رونما سپدان واضح فرمودات چھ نبی رحمت صلی اللہ علیہ وسلم ہند گو کیا مسلمانس گو کیا تمس امتیس یم سن پیغمبر چھ محمد رسول اللہ صلی اللہ علیہ وسلم. واضح حدیث مبارک واضح فرمان اطہور شطر الایمان باقی چھ نصف ایمان الحیاء شعبۃ من الایمان حیا دری چھ ایمانک اکھ حصہ الایمان بزء وستون شعبہ والحیاء شعبۃ من الایمان ایمانس چھ ستتھ کھوتہ زیادہ شاخ یہ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم والحیاء شعبۃ من الایمان تو حیا تھی ایمانک اکھ حصہ ایمانک اکھ شاخ. یمس انسانس نہ حیا آس کہین تو تمس نش کیا گنجائش تھو یہ امتی محمد رسول اللہ صلی اللہ علیہ وسلم ہند ون تہ اس شاخ ون تہ تات شاخ کس شک چہ وتہ پہ تو شک چہ تعلیم پہ پکان نعوذ باللہ من غضب اللہ. اگر اس ونان چھ میون پیغمبر چھ محمد رسول اللہ صلی اللہ علیہ وسلم تیل کیوت شک کیازی شک چھس بہ ام غرض خاطر ونان واضح حدیث مبارک چھ اطہور شطر الایمان یہ سری مانان باقی چھ نصب ایمان اس انسان سران آس کران کہین یمس انسانس مستس آس گہک پٹھ بنیومت تھی وچھو سکرینس پہ امس مت سن فوٹو مے گھن خلاف گھن مگر خلاف گھن گھن رب ذوالجلال خلاف گھن گھن محمد رسول اللہ صلی اللہ علیہ وسلم کمس تان سن بہترین کات اگر غیر اسلامس مزن کنس انسانس مغز سے ڈلان پاگل چھ گسان مغز سے ڈلان تمس دپان یہ گو پاگل غیر اسلامس مزن اگر کنس مغز خراب گسن دماغ خراب گسی سہ شمار پاگلن مز کر مگر گو کیا کشرین مسلمان یل کشرین مسلمان مزن کنس دماغ چھ ڈلان تمس دپان یہ بنو درویش اور پتہ وچھو تھی درویشن ہند حال اطہور شطر الایمان پاکی چھ نصف ایمان مگر وچھو مست حال مستک حالات وچھو کیا چھ زن چھ گو مے کرزیو معاف مگر حالات چھ تقاض کران نبی رحمت صلی اللہ علیہ وسلم ہند فرمان اطہور شطر الایمان پاکی چھ نصف ایمان مسلمانو پاکی چھو نصف ایمان میانی امتیو مگر تہ وچھو یل نہ سران تہ کور زانہ لوک چھ دوران پتہ پتہ لوک چھ دپان درویش لوک چھ دپان کلندر الحیاء شعبۃ من الایمان یم زن مانن ول چھ فالوور چھ پتہ پتہ پکن ول چھ تبر انن ول چھ مقص انن ول چھ تم چھ پانے دپان نسا پھیرن اوسس آسان لگت تو یزار اس نسان کہین تہ الحیاء شعبۃ من الایمان اور زنین ہنز قطار چھ زنین ہنز قطار چھ لائن منزن آسان لگت باب چھ توت
باب چھو کلندر بابس چھ نظر موقعچ اور بابس چھو باب ونان متس چھ باب ونان تبری موت تبری باب اور وچھو تھی کمرس مزن وچھو تھی سکرینس پیٹھ فوٹو وچھو تھی کچھ تبری چھ لوکو آئن مز مریدو کچھ تبری چھ آئن مز کیسا بابا چھ تبر پسند اور کوٹ چھ بھرت تبرو ست کوٹ چھ بھرت مقصو ست بنہ کیا یت قومس اور باب تتو ون زیادہ پہم تو بابن سن یہ تبر امس سان ماج کلس ولت یس موج پتمو ژتجیو پنژو وری پیٹھ منڈس کڑان یس یتیم بچن اس پالان یمس نا خاندار اس کہین ترہو ژتجیو پنژو وریو پیٹھ نا کہین خاندارس بغیر زندگی بسر کران منڈ ترہو ژتجیو پنژو وریو پیٹھ کڑان یتیم بچن ہز کفالت کران افسوس مقام افسوس المیا ون تہ سبق ون تہ زون پیوان کشرس مسلمانس کہین تہ مسلمانس کہین تہ سون دین چھ دین اسلام اور دین اسلام چھ دین رحمت اور دین رحمتس مزن چھ تمن تمام چیزن نشن قطعن منع کران محمد رسول اللہ صلی اللہ علیہ وسلم یم زن فاحشاتس بے حیائی بے شرمی پٹھن مبنی آسن اطہور و شطر الایمان بیہ ون بہ یہ کت باقی نصف ایمان یہ ونان میون محمد رسول اللہ صلی اللہ علیہ وسلم الحیا و شعبۃ من الایمان حیا داری ایمان کیو شاخو مزن اخ شاخ یمس نہ حیا آس کہین تس نا پلو آس لاگان کہین تس زن مزن مردن مزن آس پلو بغیر روزان یہ ہن نبی سند امتی ست کی صلی اللہ علیہ وسلم اس غسل آس کران کیس نران آس کران کیس ناک آس روزان کیس ناف آس روزان کی یہ ہن مس پیغمبر سند مس نبی سند امتی ست کہین تلندر آس کتھ باب آس کتھ درویج آس کتھ لگو برائے مینس پیرس پنس پیرس کشرین ہندس پیرس شیخ نور دین ولی علیہ رحمہ کت پہ سمجھان مسلمان یتھ جائیں سارن تو رباب وزان تتھ جائیں شیطان رزان آسن نبی رحمت صلی اللہ علیہ وسلم کران بیان نہاکم انل گنا ول معذب صحیح حدیث مبارک بہسو تہ دو چیزوں نش منع کران میانہ امتیو نہاکم انل گنا ول معذب بہسو دو چیزوں نشن تہ منع کران اخ گو گیون بی گئی گیونک آلات یم زن گیونس سامان لگان تمو نشن منع کران محمد رسول اللہ صلی اللہ علیہ وسلم ات حدیث مبارک کشر پہ میون پیر ونان یتھ جائیں سارن تو رباب وزان تتھ جائیں شیطان رزان آسن تی گو نہاکم انل گنا ولم عازب بہس تہ دو چیزوں نشن منع کران اخ گو گیون بی گئی یم گیونس سامان آسان تی گو یتھ جائیں سارن تو رباب وزان یم گئی گیونک آلات یم گئی گیونک سامان یتھ جائیں سارن تو رباب وزان تتھ جائیں شیطان رزان آسان سو چھن اللہ والین ہن جائے کی سو چھن مومنن ہن جائے کی مسلمانن ہن جائے کی نبی سندن امتین ہن جائے کی یتیم سامان آسن بجان یتیم سارن تو رباب آسن بجان سو چھ شیطان سن جائے یتھ جائیں سارن تو رباب وزان تتھ جائیں شیطان رزان آسن تی آسن کران یہ آس پزان توے خدائے بلائے سوزان آس کی شیخ لگت یا کی مت لگت یا کی درویش لگت وتن پہ روزان لوکن پانس کن پھران آسن مگر شیخ میون نور دین ولی علیہ رحمہ دپان کی مت لگت کی شیخ لگت کی درویش لگت وتن پہ روزان لوکن پانس کن پھران آسان مسلمان سون چی گوب تی تل کن وزان سرتل زیر وزان آسی اس انسان برت آسی ایمان ستن لیس آسی اسلام ستن برت آسی قرآن ستن لیس آسی حدیث مبارک ستن لیس آسی توحید ستن برت آسی سو چھ سری مٹ آسان کی سہ بردبار آسان سہ گوبر گوبر سان پکان سہ تمبک نار ہند پٹھن وزان کی سہ ڈولک پٹھن تھود تھود وتھان کی سہ بیخل سند پٹھ تھود تھود وتھان کی سون چھ گوب تی تل کن وزان سونس وزن اوے چھ سہ وے وے تن آواز دیوان کی مگر سرتل زیر وزان آسی یو زن سرتل چھ آسان تات اگر معمولی زیر دمو سو تتھ چھ ٹاسرارے گژھان اوے چھ پرانین ہنز کتھ لگو بلائے تہندین کلامن
ژھرٕے مٔٹھ چھِ زیادٕ وَزان. ژھرٕے مٔٹھ یۄس آسہِ, یُس أنٛدرٕ ژھوٚرُے آسہِ, ییٚمِس نہٕ أنٛدرٕ کِہیٖنۍ تہِ آسہِ, سُہ چھُ معموٗلی کَتھِ پٮ۪ٹھ تھوٚد تھوٚد وۄتھان. اَوَے بیٚیہِ وَنو پنٛنِس مُسلمان قومَس, پنٛنِس کٲشرِس قومَس, یِم وَتہٕ تۄہہِ اِسلام کِس ناوَس پٮ۪ٹھ چھو رَچمَژٕ, یِمَن نِش یِیِو باز. اگر نہٕ باز یِیِو کِہیٖنۍ, تیٚلہِ چھُ أکِس أکِس ماجہِ ییٚمہِ دُنیا یِمَن مَتٮ۪ن ہِنٛدِ اَتھٕ سۭتۍ نیرُن. ییٚمِس دٮ۪ماغ ڈوٚل, سُہ ہیٚکہِ کیٚنٛہہ تہِ کٔرِتھ. ییٚمِس دٮ۪ماغَن کٲم کَرٕنۍ ترٛٲو, سُہ ہیٚکہِ کیٚنٛہہ تہِ کٔرِتھ. پَتہٕ ییٚمہِ ساتہٕ یورَے مٔریٖد آسَن تَبَر نِوان, مگر ییٚمہِ یورٕ آسٮ۪کھ پَے, یورٕ آسہِ مٔریٖدَس پَے, یورٕ آسہِ گِفٹ تَبَر گِفٹ نِنہٕ وٲلِس پَے زِ ییٚمِس مےٚ یہِ گِفٹ چھُ کَرُن, تٔمِس چھُنہٕ دٮ۪ماغٕے, تٔمِس چھُ دٮ۪ماغ ڈوٚلمُت. مگر ییٚمہِ ساتہٕ أسۍ وٕچھو گِفٹ تہِ کیُتھ چھُ نِوان مٔریٖد, پیٖرَس کیُتھ, مٔتِس کیُتھ, دَرویشَس کیُتھ گِفٹ چھُ نِوان, تحفہٕ چھُ نِوان مٔریٖد, سۄ گٔے تَبَر. کُٹھِس منٛز وٕچھِو تُہۍ, سِکریٖنَس پٮ۪ٹھ وٕچھِو تُہۍ کۭژاہ تَبرِ چھِ مٔریٖدو اَنِمَژٕ پیٖرَس خٲطرٕ. مگر پیٖر تَتیو, موٚہ تَتیو, درویش تَتیو, کَلَندَر تَتیو, یِہوٚے گِفٹ تہٕ یِہوٚے تَبَر ژھٕنِن پَتہٕ پنٛنہِ مٔریٖد باے لَگٲیِتھ. اَفسوٗسُک المیا, وٕنہِ تہِ چھُنہٕ مُسلمان ٹَسَے مَس گژھان کیٚنٛہہ. وٕنہِ تہِ چھُنہٕ مُسلمانَس یہِ ذہنَس منٛز یِوان زِ مےٚ کیٛاہ چھُ کَرُن تہٕ بہٕ کیٛاہ چھُس کَران. قرآنِ کریٖمَس منٛز رۄبِ ذُل جلال بیان کران, اِن اللہ لا یُغیر ما بقوم حتی یُغیر ما بانفسہم, توٚتَن تام چھُنہٕ اللہ تعالیٰ تَتھ قومَس حالات بدلاوان کیٚنٛہہ, مدد کران کیٚنٛہہ, حتی یُغیر ما بانفسہم, یوٚتَن تام نہٕ سُہ قوم پَنٕنۍ حالات پانہٕ بدلاونہٕ خٲطرٕ چھُ تیار گژھان. یوٚتَن تام نہٕ أسۍ پَنٕنۍ حالات پانہٕ بدلاوو, توٚتَن تام اللہ تعالیٰ نہٕ اَسہِ مدد کَرِ تہٕ نہ اللہ تعالیٰ بدلایہِ سٲنۍ حالات. یوٚتَن تام نہٕ أسۍ پَنٕنۍ حالات پانہٕ بدلاونہٕ خٲطرٕ گژھو تیار, قرآن کیٛاہ چھُ وَنان, پٔزۍ پٲٹھۍ عملاوو تہِ, اَپناوو تہِ, وَنو تہِ, عام کَرو. حدیث مُبارک کیٛاہ چھُ وَنان, سنتِ مُبارک کیٛاہ چھُ وَنان, محمد رسول اللہ صلی اللہ علیہ وسلم ہِنٛز کیٛاہ تعلیٖم چھِ. یوٚتَن تام نہٕ تَتھ پنٛنِس گَرَس منٛز, پنٛنہِ مٔشیٖدِ منٛز, پنٛنِس درسگاہَس منٛز, پنٛنِس سکوٗلَس منٛز, پنٛنِس کالجَس منٛز, پنٛنِس دُکانَس منٛز, پنٛنِس دفترَس منٛز, پنٛنِس کَمرَس منٛز, پنٛنِس پانَس منٛز جاے دِمو, توٚتَن تام چھُ سورُے ٹَر, توٚتَن تام چھُ سورُے دھوکھٕ, توٚتَن تام چھُ سورُے اَپُز, تہٕ توٚتَن تام چھِ یِمَن چیٖزَن پٮ۪ٹھ اَسہِ نظر ترٛاوٕنۍ تہٕ یِمَن چیٖزَن پٮ۪ٹھ واویلا کَرُن. یِم آز وٕچھان چھِ زِ نَسا پیٖر کیٛاہ سا اوس توٚت, موت کیٛاہ سا اوس توٚت, مٔتِس نِش کیٛاہ سا آسہٕ تَمام کامہِ نیران, مگر اَفسوٗس چھُ أمۍ کیٛاہ سا لٲے 70 ؤرشہِ بُڑٕ ماجہِ, یۄس زَنہٕ 50 ؤرِیو پٮ۪ٹھ ٲس مۄنٛڈُس کَڑان, یۄس زَنہٕ 50 ؤرِیو پٮ۪ٹھ ٲس یتیٖم شُرٮ۪ن ہِنٛز کفالت تہٕ پَرؤرِش کَران, مگر موت تَتیو, درویش تَتیو, اَمہِ پَتہٕ تُجُن تَبَر تہٕ أمِس آو نہٕ بوزنہٕ کِہیٖنۍ تہٕ لَگٲونَس کَلَس تہٕ وٕنۍکٮ۪نَس چھِ سٲنۍ یہِ موج قبر کَڑان. وۄنۍ اَفسوٗس کَرنہٕ سۭتۍ گژھِ کیٛاہ, افسوٗس کَرنہٕ سۭتۍ گژھِ کیٚنٛہہ. یوٚتَن تام نہٕ أسۍ پَنٕنۍ حالات پانہٕ بدلاونہٕ خٲطرٕ گژھو تیار, توٚتَن تام اللہ تعالیٰ نہ سٲنۍ حالات بدلایہِ تہٕ نہ کَرِ اَسہِ مَدد. بیٚیہِ چھُس بہٕ اَکہِ لَٹہِ وَنان یی زِ أسۍ یِمو تٔتھۍ طٔریٖقَس پٮ۪ٹھ, أسۍ یِمو تٔتھۍ پیغامَس پٮ۪ٹھ, أسۍ یِمو تٔتھۍ دعوتَس تہٕ تَتھ تعلیٖمہِ پٮ۪ٹھ, یۄس دعوت, یُس طٔریٖقہٕ, یِم اصوٗل کایناتَس منٛز چھُ باوان, تاکیٖدَن چھُ حُکُم کَران, میٛانہِ دِلُک قرار, چشمَن ہُنٛد شہجار, پیغمبرَن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم, بعض یِمو تِمو چیٖزو نِش یِمو نِش منع کوٚرُکھ, اور تِم چیٖز کَرو عملاونٕچ تہٕ اَپناونٕچ کوٗشِش, پَنٕنۍ حالات کَرو بدلاونٕچ کوٗشِش, پانہٕ پَرو, پانہٕ وٕچھو قرآنُک مُطالعہ کَرو پانہٕ, حدیٖثَن ہُنٛد مُطالعہ کَرو پانہٕ, اور اَمہِ پَتہٕ وٕچھو اَسہِ کَمیُک چھُ حُکُم آمُت کَرنہٕ تہٕ اَسہِ کَمیُک چھُ آمُت حُکُم کَرنہٕ. یِم چیٖز ترٛٲیِو, یِم چیٖز ترٛاونُک حُکُم کوٚر نبی رحمت صلی اللہ علیہ وسلم ہو, تِم چیٖز ترٛاوو. یِمَن چیٖزَن رَٹنُک حُکُم کوٚر نبی رحمت صلی اللہ علیہ وسلم ہو, تِمَن چیٖزَن کَرو مضبوٗطی سان تھپھ. اللہ تعالیٰ ہایہِ بہار اِنشاء اللہ, اللہ تعالیٰ ہایہِ بہار اِنشاء اللہ, اللہ تعالیٰ ہایہِ بہار اِنشاء اللہ, اور بیٚیہِ تھایہِ یِمَن نَیو نَیو یِم زَن نٔے نٔے فِتنہٕ یَتھ پُرفِتَن دورَس منٛز جَنم چھِ نِوان, یِمَن تَمام فِتنَن نِش تھایہِ محفوٗظ. عرشہِ وول پَروَردِگار سانٮ۪ن نوجوانَن تہِ تھایہِ محفوٗظ عرشہِ وول پَروَردِگار, سانٮ۪ن بُزرگَن تہِ تھایہِ محفوٗظ عرشہِ وول پَروَردِگار, سانٮ۪ن والِدینَن تہِ تھایہِ محفوٗظ عرشہِ وول پَروَردِگار, سانٮ۪ن اولادَن
عیالس تہ تھائہ محفوظ عرش وول پروردگار سانین دوستن احبابن رشتہ دارن تہ تھائہ محفوظ امو فتنو نشن عرش وول پروردگار اور تمن یمن تمام فتنن یم زن نئی نئی فتنہ چھ جنم نوان امن فتنن نشن تھائہ محفوظ عرش وول پروردگار مگر توتن تام یوتن تام نس پن حالات پان بدلاؤن کرو خطر گسو تیار یوتن تام نس قرآن مطالعہ پان کرو احادیث مبارکہن ہند مطالعہ پان کرو یہ پت وت کران آئہ ہنا کرو غور وچھو اگر یہ پت وت کران آس تہ قرآن مطابق اس کران کن نہ اگر کران تو الحمد للہ اگر نہ کران کہین تہ دمو تہ ٹریکس پہ اس ٹریک ترت گو میان دل قرار چشمن ہن شہجار پیغمبرن ہن سردار محمد رسول اللہ صلی اللہ علیہ وسلم بی کر بہ یت ستن اکتفا امی شعر سیت یو زن مے ابتداس تہ وون اور اخرس پہ ون بہ یہ شیخ نور دین ولی علیہ رحمہ اور ہنا کرو ات شعرس پہ پتہ غور پتہ وچھو اس کیا چھ کران تہ سین پیرن کیا چھ اس وونمت کرن سہ گو یہ جائے سارن تہ رباب وزان تہ جائے شیطان رزان آسن تی آسن کران ین آس پزان توے خدائے بلائے سوزان آسی کیہ مٹ شیخ درویش لگت وطن پہ روزان لوکن پانس کن پھران آسن سون چھوئی گوبتائی تل کن وزان سرتل زیری وزان آسی والسلام علیکم ورحمۃ اللہ وبرکاتہ.